ییٚتہِ چھُ علمہِ دیٖن ہُراوُن، ییٚتہِ چھُنہٕ چوٗنٛکہِ موقعہٕ کینٛہہ وٕنکیٚس گرٕے منٛز گژھنَس، وقت چھُ کَم، حالانکہِ اِسلامَن چھِنہٕ کٔرمٕژ فرق علمَس منٛز کینٛہہ، علم چھُ پرٛٮ۪تھ کانٛہہ علم اَہم مسلَس منٛز. اَسہِ آو وَننہٕ کہِ اللہ تعالیٰ بٔنِو تُہۍ دُعا کہِ علمہِ نافع کَر عطا، علمہِ غٲر نافع نِش بَچاو. علامہ اِنی اَصل کانٛہہ مِن علمِ لا ینفع، یا اللہ یعنی صٲب علامہ یعنی أسۍ چھِ مگر اللہ تعالیٰ نجات سۭتۍ تمہِ علمہِ نِش یُس نہٕ فٲیدٕ واتنا، أسۍ چھِ وَنان اللہ تعالیٰ اَسہِ دِژ علم یُس زَن فٲیدٕ منٛد آسہِ، پرٛٮ۪تھ کانٛہہ علم چھُ اَہم آسان، چوٗنٛکہِ بہٕ چھُس پانہٕ طٲلبہِ علم، مےٚ چھُ پَتہ کہِ مُسلمانَن دیُت دُنیاہَس علم، نَتہٕ اوس دُنیا جہالتَس منٛز بِلکُل اوس گوٚمُت برباد. دبی کریٖم سُہ اوس میون علم، جہالتہٕ منٛز کٔڑِکھ لوٗکھ، ظُلمات منٛز کٔڑِکھ تہٕ نوٗرَس منٛز أنِو دبی کریٖم. سُہ علم کیاہ اوس؟ سُہ اوس قۄرانِ پاکُک علم، سُہ اوس حدیٖثُک علم. تمہِ علمٕکۍ ذٔریعہٕ آو دُنیاہَس منٛز انقلاب، ساینس تہِ پوٚک برونٛہہ کُن، تعلیٖم تہِ پٔچ برونٛہہ کُن، زراعت تہِ پوٚک برونٛہہ کُن. یِم عربِک لوٗکھ ساروی کھۄتہٕ جٲہِل ٲسۍ تِم بَنے ساروی کھۄتہٕ بٔڑۍ علم، تِمو کوٚر دُنیاہَس اِمامت تقریٖباً أکِس ساسَس ؤرِیَس. واریاہو غٲر مُسلِمو لیچھ کِتاب کہِ یُس سۄ یہِ بیدٲری گٔے پٲدٕ مغرِبَس منٛز، یہِ ہسا چھِ مُسلمان تہٕ علمہِ موٗجوٗب گٔمٕژ، أسۍ ٲسۍ تَتھ جہالتَس منٛز. مگر ییٚمہِ ساتہٕ یوٚتانۍ زَن دیٖنُک تعلُق، دیٖنہٕ کہِ علمُک تعلُق چھُ، یہِ چھُ آمُت تَمام مُسلمانَن پٮ۪ٹھ فرض کَرنہٕ، طلب العلم فرض ادا کُلۍ مُسلم. فرمود نبی کریم صلی اللہ علیہ وسلم کہِ پرٛٮ۪تھ کٲنٛسہِ مُسلمانَس پٮ۪ٹھ چھُ دیٖنُک علم حٲصِل کَرُن فرض. اگر نہٕ کٲنٛسہِ نٮ۪مازِ ہُنٛد علم آسہِ کِہیٖنۍ، سُہ ہیٚکہِ نہٕ نٮ۪ماز ادا کٔرِتھ، اِسلیے چھُ نٮ۪ماز علم کَرُن فرض عطا حٲصِل. اگر نہٕ کٲنٛسہِ وضوٗ کَرنُک علم آسہِ کِہیٖنۍ، تَس چھُ وضوٗک علم کَرُن حٲصِل، نَتہٕ ہیٚکہِ نہٕ وضوٗ کٔرِتھٕے. یِم تہِ ضروٗریاتہِ دیٖن چھِ، اَمیُک علم چھُ پرٛٮ۪تھ کٲنٛسہِ حٲصِل کَرُن ضروٗری. یہِ چھُ ضروٗری کہِ پرٛٮ۪تھ کانٛہہ بَنہِ بوٚڑ علم، مگر یوٗتاہ علم گژھِ آسُن اِنسانَس تَس لَگہِ پَتہ کہِ حلال کیٛاہ چھُ تہٕ حرام کیٛاہ چھُ، جٲیِز کیٛاہ چھُ تہٕ ناجٲیِز کیٛاہ چھُ. تہٕ یِتھَے پٲٹھۍ لَگہِ تَس پَتہ کہِ اللہ تعالیٰ ہَن کیٛاہ فرمو، فرٲیِض کیٛاہ چھِ، سُنت کیٛاہ چھُ، وٲجِب کیٛاہ چھُ، تہٕ ضروٗری یِم احکام چھِ تِم گژھن پَتہ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس. یہِ چھُنہٕ کٕہٕنۍ دٔلیٖل کہِ بہٕ ہسا اوسُس جٲہِل، یہِ چَلہِ نہٕ کیٚنٛہہ. اِسلامَس منٛز چھُیی نہٕ گُنجٲیِش کہِ کانٛہہ اِنسان وَنہِ کہِ مےٚ اوس نہٕ نٮ۪ماز علم کِہیٖنۍ، بہٕ کَتہِ پَران نٮ۪ماز. یوٗتاہ علم گژھِ آسُن، مگر یوٚتانۍ زَن تعلُق چھُ اِسلامَس خدمت کَرنُک، فرمو قۄرانِ پاک اللہ تعالیٰ ہَن ما کان للمؤمن أن یَنفِرَ قَاف، سٲری مومِن کیٛازِ درٛایے علمِ دیٖن حٲصِل کَرنہٕ خٲطرٕ یا خۄداے سٕنٛدِ وَتہِ منٛز، فَلا اللہ نفرا مِن کُلِّ فِرقَتٮ۪ن تورِ فَتح مِنہُ، یِمو منٛز کیٛازِ روٗز نہٕ اَکھ جماعت پَتھ کُن، یَتَفَقَّہُوا فِی الدِّین، تاکہِ دیٖنَس منٛز کَرَن گہرٲیی حٲصِل. اَکھ جماعت گژھِ مُسلمانَن منٛز ضروٗری تِژھ آسٕنۍ یِم زَن دیٖنَس منٛز واریاہ گہرٲیی کَرَن پٲدٕ، تَمہِ خٲطرٕ چھُ پٮ۪وان گژھُن اِدارَن منٛز، یوٗنیورسٹیَن منٛز، تِمَن علاقہٕ یِمَن مدرَسَن منٛز ییٚتہِ تعلیٖم یِوان چھِ دِنہٕ. اِسلیے چھُ یہِ مُسلمانَن پٮ۪ٹھ آمُت کَرنہٕ جنٛگ کٮ۪ن حالتَن منٛز تہِ فرض کہِ تِمَن منٛز گژھِ اَکھ جماعت ضروٗری علمہِ دیٖن کَرُن حٲصِل. یہِ چھُنہٕ آمُت زٕہٕنۍ أمِس کَرنہٕ مطلب نہ آمُت، اَسہِ چھُنہٕ زٕہٕنۍ أمِس بے فِکر گژھُن. تہٕ یُس یہِ ماشاء اللہ سون یہِ عزیٖز علم حٲصِل کَرنہٕ خٲطرٕ گژھِ، یہِ چھُ تٔتھۍ منٛز یِوان، تَفَقُہ کَرُن دِنَس منٛز پٲدٕ، گہرٲیی کَرٕنۍ پٲدٕ. اِسلامَس منٛز چھِ تیٖژ حکمت، بہٕ کیٛاہ وَنہٕ تۄہہِ، ساسہٕ بٔدی تہٕ لَچھِ بٔدی لُکھ چھِ بَنان مُسلمان حظ، حالانکہِ أسۍ چھِنہٕ تِمَن واز پَران کینٛہہ، تِم چھِ پانَے کَران سٹیڈی اِسلامٕچ بَنان مُسلمان. اگر اَسہِ اِسلام تَگہِ پیش کَرُن دُنیاہَس منٛز، دُنیاہَس برونٛہہ کَنہِ، ساسہٕ بٔدی لُکھ بَنان مُسلمان، تَیار چھِ بَننہٕ خٲطرٕ. مےٚ چھِ واریاہَن غٲر مُسلِم مُلکَن منٛز آمُت گژھنَس موقع، اَمریٖکا، بیٚیَن جایَن، ییٚمہِ ساتہٕ تہِ أسۍ اِسلامٕچ کَتھ لُکَن برونٛہہ کَنہِ پیش کَران چھِ، تَتھ چھُ پَتہٕ گوٚو اِسلامَس. یِتھ پٲٹھۍ ٲدۍ اوس اَکھ سون طٲلبہِ علم بہٕ اَصٕل کَتھ وَنان، تبلیٖغ تہٕ دعوت چھِ ضروٗری مگر حکمت سان، اگر أسۍ حکمت سان دِمو دعوت، ساسہٕ بٔدی تہٕ لَچھ بٔدی لُکھ بَنو مُسلمان، بَنان تہِ چھِ. تبلیٖغ وغٲرٕے چھِ بَنان، اگر أسۍ تَتہِ تبلیٖغ کَرو، سُہ تبلیٖغ کُس کَرِ؟ ییٚمِس گہرٲیی آسہِ دِلَس منٛز، ییٚمِس حکمت آسہِ، ییٚمِس علم آسہِ، ییٚمِس معلوٗمات آسَن، ییٚمۍ زَن دیٖنَس منٛز آسہِ تَفَقُہ پٲدٕ کوٚرمُت. تَوَے فرمو نبی کریٖم صلی اللہ علیہ وسلم الفتیح واحد اشہدُ اللہ شیطان من الفتاحت الحکمت، یعنی اکھ دیٖنُک گہر علم تھاوَن وول چھُ شیطانَس پٮ۪ٹھ آسان ساسو بَندو کھۄتہٕ تہِ زیادٕ سخت گُمراہ کَرُن، یعنی ساسَس بَندَس ہیٚکہِ آرام سان کٔرِتھ گُمراہ شیطان، مگر أکِس گہر علم تھاوَن وٲلِس ہیٚکہِ نہٕ گُمراہ کٔرِتھ شیطان. ییٖژاہ چھِ
اسلامس مز اہمیت آمت غلط علم حاصل کرنس تو سہ علم حاصل بہرحال یم سات انسان پنہ گھر نبر نیران پہ مے حدیث پہ کوئی کر پیش مان صلاقت تلیقن یل تمس فی علم صلی اللہ تعالیٰ لدن یم انسان کا وات رٹ پوک سفر کر تاکہ علم کر حاصل تحصیل خاطر اللہ تعالیٰ کران جنت بات حاصل تحصیل خاطر کران تمام دنیا چیز دعا حتا حیتان فی الماء دریا گاڑ تم کران دعا یوتا درج علم سن اسلام پہ بچن دینی طریقہ دیوان آج دن بچن پن دنیا تعلیم حالانکہ بہت مانا دنیا تعلیم ضروری حاصل کریں اکہ وقت روز دینی تو دنیا تعلیم اکسی جائے گسان یم بڑ بڑ دار روم تی نیران احمد لاہوری یم زن تاج محل بن تاج محل خطر یہ پچان صاحب جان زان لوگ کہ تاج محلس مز کچھ زبردست انجینئرنگ اس سہن پان آمت کی تک نو انجینئرنگ تیس اتھے پہ اس نظامیہ بغدادس مزے تمام علوم پڑھنا اس پہ آج آکسفورڈ کیمبرج تم دس نظامیہ بغداد اتنی ابن غزالی رحمت اللہ درو اتنی ابن سینا درو اتنی ابن تیمیہ رحمت اللہ انسان درو ابن تیمیہ لکٹ انسان مکولی شملی نامانی دپان اگر کس بنو مجدد سہ ہو صرف کمس ابن تیمیہ تیس بڑ شخصیت یم زن یہ یونانی فلسفہ یوت نا کی یونانی منطق تر یت نئی رد اس ہکان کر سہ کور ابن تیمیہ پنہ کتاب مز اربات اللہ منطقی شہد پیش کتاب مجھے پھرمت سہ مجھے تجم کور حصل یعنی یہ بڑ کر ابن تیمیہ کہ ہمیشہ خطر کور یونانی فلسفہ خاموش نتس تھی واقعہ خیر کرمس پہ چونکہ بہرحال مجھے خوشی مین عزیز شاگرد محفل مز جاوید صاحب اتھے پہ مبشر صاحب بہرحال یہ خوشی کہ ہم مین شاگرد کشمیر یونیورسٹی مز تو بہت سٹھا خوش گھان کہ ماشاء اللہ سہ شمع دزان گامس مز ہم تھو سر سر جی ماشاء اللہ اس گئی تھوڑا سستی گئی کمزوری آئی اس مگر شکر اللہ تعالیٰ کن کہ یم زن سن جوان خاص طور زز گئی بیے اتھے پہ چھ عرفان صاحب ماشاء اللہ اس عرفان صاحبن کور امت دین حاصل ماشاء اللہ امس اس بڑا شوق اس بہ کر وات مدینہ بےتاب اس بے چیر اس اللہ تعالیٰ کور دعا قبول سانے اللہ خطر خوش قسمتی بہرحال بہت کر ختم وقت کم یم زن بچے آج درس ورس یہ آج لیکچر دن یہ کتاب آ دن سٹھا بہترین پہ تم کتاب الفاظ تیس ٹھیک مضمون تیس ٹھیک حدیث تہ پڑھ صحیح پہ قرآن آیت تہ کر صحیح پہ تلاوت تو زبان تہ اسک کورمت یاد بہ اس نشہ کر وقت سہ لکٹ اس پہ یاد آسان کی حالانکہ لکچر اس گزرمت امن کامن مز مگر سٹھا خوش بوس بہت کہ بہترین پہ یاد ان سان بچن ان شاء اللہ کن جائے سوزت تبدیل کرنے خطرہ واضح اگر ہم تیار گھنٹے وار وار یم لچن مز گئی سہ روشنی اس خواب وچان واس کالس دنیا یور واضح پکن پکنے خطرہ اس مطلب اس وقت پنی وائز بیان تک پہ تم تک مجھے باسان ان شاء اللہ سہ ماحول گو پود ان شاء اللہ یم سات پگہ واپس عرفان صاحب ریس کالس اقبال کر تک روز خلق دبک کہ صحیح تعلیم حاصل کرتے پھر واپس یوتا کورس آپ کرن تو کر کمپلیٹ مکمل گھنٹے اچھا علم اخرا ان شاء اللہ اس علاقہ مز سہ دین بہار اسلام بہار آئی حرمون نبی کریم سہ انسان بران انسان تری چیز روزان بدلایا علم انتخاب علم انتخاب یعنی سہ علم یم سک لوگ فائدہ تل یہ روزان بقایا مرد والدن سائے بیس نیک اولاد بی صدقہ جاریہ سور ختم یہ علم روزان زندہ قیامتس اس کتنا ابن تیمیہ رحمۃ اللہ مگر تم سز کتاب پڑھ تم صدقہ جاری قیامتس اتھے پہ بڑ بڑ شخصیات آئی امام بخاری رحمۃ اللہ کتا بڑ کر بخاری شریف مرتب کر قیامتس تک ثواب چلان اس لیے اس علم یہ تو برقرار یہ پکان بروہ کن ان شاء اللہ رحمٰن یت لجنس مز یہ بہار بیس تھی درسگاہ یہ گھو برقرار اس پتہ عرفان صاحب پہ تو یہ مجھے تیار کورمت بود اخ ماشاء اللہ نو بود اس کورمت تیار ات گھر گھن ٹائم تاکہ ہم پکان بروہ کن پہ اتھ ٹائم ماشاء اللہ سٹھا بوزمت سٹھا عمرس بوزمت بہت واقعہ بولت تمہیں تمہن جائیں انٹرنیشنل مز ملیشیا مز بج بج بچ تک وقت مگر یہ کانفیڈنس سان اعتماد سان سی بچے کر آج مطلب لیکچر دن کن قسم گڑ گاچ گھر نیو نت سہل آ بچن بزرگ پہ
بولُن کیٚنٛہہ. یِمن ہٕنٛز اُستاد تہِ ٲسۍ ییٚتی، بٔڑۍ تہِ ٲسۍ ییٚتی. ییٚلہِ أسۍ ٲسۍ لۄکٕٹۍ ییٚتہِ أسۍ ٲسۍ تَگان کَتھٕے کٔرِتھ. مےٚ چھُ یاد ییٚلہِ بہٕ اَکہِ دۄہ ووتُس میٹرِکس منٛز تقریٖر کرنہٕ خٲطرٕ پَنٕنِس سکوٗلَس منٛز، مےٚ اوس نہٕ تَگان کِہینۍ، مےٚ پوٚرُس پَتھر، سُہ تہِ اوس اکھ زَبان تَگان. مَگر مےٚ وٕچھ لۄکٕٹۍ لۄکٕٹۍ بَچہٕ ماشاء اللہ حظ اعتماد سان، بروسہٕ سان، اَصٕل پٲٹھۍ کوٚرُکھ تقریٖر. حالانکہِ کاغذَس اوس نہٕ تھوٚمُت برونٛہہ کَنہِ، مگر کاغذ ٲسۍ نہٕ پَران، کاغذ پٮ۪ٹھ ٲسۍ نہٕ پَران کیٚنٛہہ، یِمو اوس یاد کوٚرمُت ٹھیٖک. تہٕ بہرحال یہِ چھِ اکھ حوصلہٕ افزٲیی حظ کَتھ، اَمے گٔے کامہِ. أمۍ سۭتۍ چھِ گژھان گام پَکان برونٛہہ، أمِس سۭتۍ چھُ یِوان سُہ بہارَس تامُن. تہٕ بیٚیہِ چھُ یہِ فرض اَتہِ بہٕ کَرٕ یِتھ پٲٹھۍ ختم، اَسہِ چھُ سارنٕے فرض سکوٗن آیل گُنٛدان ایمان والیو پَنُن پان تہٕ پَنُن عیال بَچہٕ اَتھ عیال بَچہٕ جنت کہِ نارِ. حضرت علی فرمان رضی اللہ تعالیٰ سُہ گوٚو کہِ پَنٕنٮ۪ن بَچَن دِیِو دیٖنٕچ تعلیٖم. اس لیے چھُ پرٛٮ۪تھ کٲنٛسہِ مُسلمانَس پٮ۪ٹھ یہِ فرض کہِ سُہ دی پَنٕنٮ۪ن بَچَن دیٖنٕچ تعلیٖم، اَتھ منٛز دی دِلچَسپی. یِتھ پٲٹھۍ أسۍ دُنہِچ تعلیٖم خٲطرٕ ییٖژاہ اہمیت چھِ دِوان، مےٚ چھُ پَتہ کہِ کِتھ پٲٹھۍ چھِ أسۍ ٹیوٗشَن خٲطرٕ پَنٕنٮ۪ن بَچَن سوزان. اگر دیٖنٕچ بَچہٕ محروٗم روٗد، تٔمِس گوٚو دُنیا حٲصِل، سُہ بَنیو ڈاکٹر، سُہ بَنیو اِنجیٖنَر، سُہ بَنیو بوٚڑ اَفسَر، تٔمِس گوٚو خسرت دُنیا وَلٲخرا، دُنیا تہِ بُرباد. تہٕ اگر دیٖن تہِ چھُ محروٗم، اَصٕل چیٖز چھُ دیٖنٕے، دیٖنَس چھُ شوٗب بَنان دُنیاہَس تہِ. اگر نہٕ دیٖنٕے اوس کِہیٖنۍ، اس لیے چھُ یہِ تہِ فرض اَسہِ یِتھ پٲٹھۍ أسۍ پَنٕنٮ۪ن بَچَن دِوان چھِ دُنیاہٕے تعلیٖم، یِتھَے پٲٹھۍ پَزِ اَسہِ دیٖنی تعلیٖم اہتمام کَرُن. اَسہِ پٮ۪ٹھ چھُ یہِ وٲجِب بَنان، ضروٗری بَنان. اگر اَسہِ پَنٕنِس گامَس منٛز یا پَنٕنِس علاقَس منٛز کانٛہہ درسگاہ چھُ، یہِ گژھِ کامیاب، اَتھ چھُ اَسہِ مَدَد کَرُن، یہِ گژھِ چَلان روزُن. تَمہِ خٲطرٕ چھُ اَسہِ پَنٕنہِ چَندٕ منٛز پونٛسہٕ تہِ کَرُن وقتہٕ فوقتہٕ، حوصلہٕ افزٲیی کَرٕنۍ پَنٕنۍ بَچَن، تہٕ یہِ گژھِ روزُن سِلسِلہٕ جٲری. اس لیے چھُ أزیُک موقعہٕ یُس زَن چھُ، یہِ چھُ آسان مُبارک موقعہٕ. فرمو نبی کریٖم صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ زَن خۄداے سٕنٛدۍ کیٚنٛہہ بَنٛد چھِ گژھان جمع خۄداے سٕنٛدۍ کُنہِ گَرَس منٛز، پَتہٕ چھِ کَران تَتہِ ذِکر اَذکار یا خۄداے سُنٛد ذِکر یا کِتاب تِلاوَت، پھر أسۍ چھِ کَران یِتھ پٲٹھۍ جُنٛڈ اَتہِ آسمانَس منٛز چھِ واتان، سٔکیٖنَتھ چھِ گژھان أسۍ. یہِ چھُ سٮ۪ٹھاہ فضیٖلتہٕ چاونہٕ سۭتۍ کَتھ کَران. اَکہِ ساتہٕ آیہِ نبی کریٖم صلی اللہ علیہ وسلم مسجِد نبوی منٛز، اَتہِ چھِ اَکھ جماعتہ کَران دُعا. فرمووُکھ تُہۍ چھُو کَران واریاہ اَصٕل کٲم، ہو سکتا ہے اللہ تعالیٰ کَرِ تُہُنٛد دُعا قبوٗل، ہو سکتا ہے کیٚنٛہہ کَرو. بیٛاکھ جماعتہ ٲس کَران درسو تدریٖس، تِمَن فرمووُکھ تُہۍ چھُو کَران ساروی کھۄتہٕ زیادٕ کٲم. پَتہٕ بیٖٹھ تَمنٕے منٛز، فرمووُکھ بہٕ چھُس آمُت مولِم بَناوُن، میٛٲنۍ کٲم چھِ یِہوٚے تعلیٖم دِنۍ تہٕ تعلیٖم دِنۍ تہٕ لُکَن وَنُن اِسلام کیٛاہ چھُ، تَتھ درسو تدریٖس کَرُن. ییٖژاہ اہمیت چھِ تَس اِنسانَس یُس زَن یہِ دیٖنٕچ خدمت کَران آسہِ. بہرحال نِکال گژھُن، ییٚتہِ چھُ روزان گژھان ماشاء اللہ، بہٕ چھُس واریاہ بہٕ چھُس بوزان آسان، چوٗنٛکہِ تھوڑا ہٮ۪کان چھِنہٕ مَزٕ یِتھ کِہیٖنۍ، مگر بہٕ چھُس آسان بوزان، بہٕ چھُس آسان مُقامی کُنہِ ساتہٕ ییٚتہِ پرٛوگرام چھُ اَتھ پارٹی منٛز کَتھ وَتھ، تُہۍ چھُو سُہ اہتمام کَران، یہِ گژھِ روزُن سِلسِلہٕ جٲری. اللہ تعالیٰ دِن اَسہِ زیادٕ زیادٕ توفیٖق عمل کَرُن، بیٚیہِ دِن سانٮ۪ن اللہ دِن سانٮ۪ن ماجن، بیٚیہِ دِن سانٮ۪ن بُزرگَن توفیٖق دیٖنَس پٮ۪ٹھ پَکنُک، توحیٖدُک بہار ہٲیِن، دیٖنُک بہار ہٲیِن. بیٚیہِ یِمو لُکو یہِ مرکز قٲیِم چھُ کوٚرمُت، تِمَن تہِ کٔرِتھ جنتٕچ جاے یِم دُنیا منٛز درٛاے. مےٚ چھُ یاد بُزرگ ٲسۍ ماشاء اللہ ییٚتہِ آسان مسجِد منٛز، کۭژاہ حوصلہٕ افزٲیی ٲسۍ کَران، مےٚ ٲسۍ کَران حوصلہٕ افزٲیی، بیٚیَن ٲسۍ کَران حوصلہٕ افزٲیی. تِم چھِ یَتھ دُنیاہَس منٛز کیٚنٛہہ اللہ کِنَن مَقصد جنتَس کٔرِو جاے، صدقہٕ جاریہ ؤنِو تُہۍ، مےٚ چھِ تِم سٲری پٮ۪وان یاد وٕنکٮ۪س اللہ کِنَن. یِتھَے پٲٹھۍ اَسہِ تہِ کٔرِو اَتھ فراہم، اَسہِ تہِ کٔرِو یٲری، اَسہِ تہِ کٔرِو ہِدایت، بیٚیہِ کٔرِو سٲنِس نٔیِس نَسلَس ہِدایت. واکُن دَوانا اِنَ الحمدُ اللہ.